خۄدایا سِنۍ، میٛانہِ خۄدایا سِنۍ، میٛانہِ خۄدایا سِنۍ، میٛانہِ خۄدایا سِنۍ۔ یوٗسفا، ژٕ کیٛازِ ٲسۍ شیٖن منٛگان؟ سہلا دوٚپ۔ کیٛاہ؟ دوٚپُن، ییٚلہِ شیٖن پیٚیہِ، تہٕ ژٕ ییٖزِ نہٕ سکوٗل کینٛہہ۔ اَوٕ چھُس بہٕ منٛگان۔ دَہ پھٕٹ میٛانہِ خۄدایا شیٖن، 10 پھٕٹ، 10 پھٕٹ۔ ترٛٲیِو گنٛڈٕ، أنِو گنٛڈٕ، ٲلوٕ، ٹماٹر، مَرژٕ، پھُلگوبی، مَرژٕ۔ زاہد صٲب، ہے۔ دٔپِو سا۔ ہے، ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ کران؟ أسۍ چھُو نا یِم تعلیٖم کران۔ ہتو، یہِ گٔیا تعلیٖم کرٕنۍ، ژٕ چھُکھ زن سبزی کٕنان۔ یِمو پٔرِتھ ؤلِتھ مۄکلٲو، تِم لٔگۍ مُلٲزِم، تِم تہِ یِہوٚے کار کران، بہٕ چھُس تھاوان گۄلَے تاے کٔرِتھ۔ کیٛاہ؟ بہٕ چھُس تھاوان گۄلَے تاے کٔرِتھ۔ ہے، کیٛاہ سا بوے، السلام علیکم۔ السلام علیکم، کیٛاہ چھُو؟ ٹھیٖک چھُو؟ اَصٕل پٲٹھۍ چھُو؟ فونَس کُنُے لٔگِتھ یارٕ، برونٛٹھ کُن تہِ ٲس وٕچھان۔ نہ حظ، یہِ اَنیٛام نوٚوُے فون، مےٚ دوٚپ فوٹو اَکھ تُل، مےٚ تُلکھا فوٹو؟ وَلہٕ، وَلہٕ، بہٕ تُلَے، بہٕ تُلَے۔ مگر فوٹو کیٛاہ تُلکھ؟ طوٗفانِ مظہرُک گوٚژھ آسُن۔ مگر فون چھُ زبردست اوٚنمُت، نوٚوُے۔ یا وۄنۍ کیٛاہ کَرو یارٕ، پننہِ غریٖبی کَڑان زَرٕ۔ یِتھَے کٔنۍ بیٚہکھا؟ آ، یِتھَے پٲٹھۍ بیٚہمَے۔ مگر یہِ کُس فون چھُ اوٚنمُت، یَتھ ہے اَنہِ گٔٹٕے یوت یِوان؟ تا ژےٚ آسہِ تَتھ فرنٹ کیمرا یَلہٕ ترٛوومُت۔ میں تو ڈر گئی۔